اسلام علیکم ورحمۃ اللہ دوستو تۄہہِ پھٹیو تۭر ویڈیو وٕچھِتھ پوٗرٕ کشمیٖر گوٚو وٕنکیٚس حٲران دپان اکھ مول مےٚ ہسا چھِ ژور شُرۍ یہِ کھوٚت دوستو سوشل میڈیا دپان بہٕ دِمہٕ ژۄنوٕنی شُرٮ۪ن زہر بہٕ ہسا مارکھ ژۄنوٕے شُرۍ حالانکہِ دوستو ییٚلہِ تُہۍ یہِ ویڈیو وٕچھِو وٕنکیٚس گوٚو حٲران پوٗرٕ کشمیٖر دوٚپُکھ ٲخٕر کیاہ مسلہٕ گوٚو کہِ یہِ ہسا گوٚو ژورن شُرٮ۪ن مجبوٗر زہر دِنہٕ خٲطرٕ بہٕ ہسا مارکھ ژۄنوٕے شُرۍ وٕچھِو تُہۍ برونٛٹھ کُن ویڈیو امہِ پتہٕ کرو مزیٖد کتھ اگر تُہۍ نٔے چھِو آمٕتۍ چینل پٮ۪ٹھ چینل تہٕ کٔرزیو ضروٗر سبسکرایب امہِ پتہٕ کرو مزیٖد کتھ ویڈیو وٕچھو انڈرسٹینڈ تیوٗت چھُس پریشان بہٕ وٕنکیٚس مےٚ چھُ وٕنکیٚس پیٚوان سمجھ اِنصاف خٲطرٕ مےٚ چھُ خۄدایَس حوال ژور شُرۍ بہٕ چھُس بَسان 8x10 کَمرَس منٛز یِم ژور شُرۍ ہیٚتھ بہٕ چھُس فادرَس پَنٕنِس حِصہٕ تہِ چھُس نہٕ مانان کیٚنٛہہ مےٚ تہِ کَمرٕ اکھ بہٕ اَژٕ ہا گرٕ پَنُن مَگر مےٚ نہ حظ چھُنہٕ فادر تہِ بٲے بیٚنہِ دِوان گرَس نہٕ ٹوٹلی کِہینۍ مےٚ حظ اوس کَمرٕ پَنُن تَمہِ منٛز چھُکھ سامان کوٚڑمُت چھُکھ بوٚرمُت پَشَس تَل وجہ کیاہ چھُ مےٚ چھُنہٕ فادر دِوان وجہ چھُنہٕ کِہینۍ چھُ وَنان سا بہٕ دِمہٕ نہٕ یور اَژنے قیامَتَس تانۍ یہِ چھُ مےٚ وَنان خٲلی مےٚ چھُ خانٛدر چھُ مے کٔرِتھ بٲے میٲنۍ چھُنہٕ خانٛدر رُستُے بیٚنہِ زٕ چھِ مےٚ خانٛدر کٔرِتھ تِم چھِنہٕ دِوان مٲلِس مان ژٕ اَتھ وَتھا أمِس یور اَژنَس کیٚنٛہہ تَتھ منٛز چھُ تِہُنٛد تہِ چھُ اَتھ مِثال تِم چھِنہٕ یَژھان یہِ گوٚژھ بوے یور گرٕ اَژُن وجہ چھُ یہِ مےٚ چھُ کوٚرمُت پانے وجہ چھُ یُتُے یوت وجہ سُہ چھُ وَنان مان ژٕ یہِ أژِن سا لَب أمۍ سٕنٛز مِسِز تہِ شُرۍ أمۍ چھِنہٕ سا یور کِہینۍ یہِ ٲس مےٚ بٔچی یہِ چھِ مےٚ بٔچی فادرَن میٲنۍ چھِنہٕ آز تام وٕچھمٕتی یہِ چھُنہٕ میٲنۍ فادرَن خاص کر یہِ چھُنہٕ تٔمۍ وٕچھمٕژٕے نہ چھُ یِمو گرٕ وٕچھمُت یہِ چھُ مےٚ خۄدایَس حوال ٲٹھمِس ؤریَس منٛز أمِس گٔے 8 ؤری کِراے بَسان مےٚ زاے یِم کِراے مکانٕے منٛز پَنُن گرٕ ٲسِتھ دوٚپ اَتھ چھَنہٕ جاے واے جاے تہِ چھُ خۄدایَس حوال تَتہِ چھِ باقٕے بَسان سانہِ مگر مےٚ خٲطرٕ چھَنہٕ کیٚنٛہہ کِراے تھٲومٕتۍ تَتہِ آز گٔے مےٚ لگ بگ 8 ؤری 2014-15 پٮ۪ٹھ کِراے بَسان گرِ نیٚبر کِراے مےٚ سوٗز وٕنِس تانۍ واریاہ لَٹہِ اِنتِظامیہ وٲلۍ رِشتہٕ دار تہِ مےٚ حظ ٲس مَدر جنت گارٮ۪ن تٔمۍ وَنے مےٚ پَرُس دوٚپ مےٚ اوس سَمشَرَس خانٛدر کَرنَے تٔمۍ اوس کٔمِٹمینٹ کٔرمٕژ میانٮ۪ن ٲسٹمَن سۭتۍ خانٛدر سَپدی ژٕ اَنَن بہٕ گرٕ پَروَردِگار سُنٛد یَژھُن اوس سۄ روٗز نہٕ حیات کِہینۍ تٔمِس تہِ گوٚو اَز 1-1.5 ؤری گُزرِتھ مےٚ چھِنہٕ وٕنہِ تہِ دِوان گرٕ آسنہٕ کِہینۍ اَدٕ جاے واے سورُے کیٚنٛہہ ٲسِتھ مےٚ حظ وَنیو سوزے وۄنۍ راتھ تہِ نَیہِ سَر پَنٕنۍ ٲسۍ ناو اِنتِظامیہ کٔمی تِم چھِ وَنان دوٚپُن ہے نہ سا چھُنہٕ اَتہِ مانٲنی شور وۄتھان لَڑٲے کَرنہِ تُہۍ حظ چھُنہٕ اَتہِ مانان ٹوٹلی کِہینۍ وۄنۍ کٔرۍ تو مےٚ پٮ۪ٹھ اِنصاف بہٕ چھُس یوٗت آمُت تنٛگ مےٚ چھُ وَنان بہٕ چھُس تِمن شُرٮ۪ن وۄنۍ زَہر تیوٗت چھُس پریشان بہٕ وٕنکیٚس مےٚ چھُ وٕنکیٚس پیٚوان میٖٹرَس کِتھ مےٚ چھُ وَنان مکان وول ژٕ لاگ سا میٖٹر تہِ یَپٲرۍ چھُس بہٕ کَمرَس دِوان 5 ساس کِراے مےٚ ژوٗر کٔر تہِ کٔر کۄس مےٚ وَنن مٲلۍ اگر نہٕ بہٕ لیٖگلی کیاہ چھُ مےٚ کوٚرُن مےٚ ؤنۍ تَن صاف مےٚ کیاہ چھُ کَرُن بہٕ کَتہِ اَنہٕ یِم رۄپیَس 8 ساس ریٚتۍ بہٕ چھُس ڈرٛیوری کَران مےٚ چھِ 8-9 ساس دِنۍ رٮ۪تَس کِراے کَمرَس مےٚ حظ کٔر 45 لَٹہِ تٔمِس سۭتۍ کَتھ سُہ چھُ وَنان دوٚپُن مےٚ ہَسا گَگمَس أمِس گژھُن چھُ تٔمِس بہٕ چھُس نہٕ کھوژان کٲنٛسے سُہ چھُنہٕ ماننہٕ خٲطرٕ تَیار کِنہٕ وۄنۍ چھِ یور ہَسا دِمہٕ نہٕ بہٕ کِہیٖنۍ نہٕ سُہ چھُ وَنان کِہیٖنۍ تٔمِس سۭتۍ یہِ اوس مےٚ بَچہِ یہِ کَرنو اوترٕ گَرٕ وٲلۍ پِشابَس پٮ۪ٹھ کَرنو نَصرِف مےٚ ووٚن فادرَس یِتھ کٲٹھۍ گٔے دوٚپُن ہے اَدٕ کیٛاہ کَرنٲے نہٕ دوٚپمَس ہے مےٚ چھِ وَنان میٖٹر لاگ دوٚپُن اَدٕ لاگ گیس زال تَمہِ سۭتۍ چھِنہٕ فرق پیٚوان کٲنٛسہِ پَننہِ آخرِ پٮ۪ٹھ بہٕ چھُس ایڈمِنِسٹریشن وَنان مےٚ دِتو اِنصاف بَس مےٚ دِتو اِنصاف مےٚ دِتو کَمرہ ییٚلہِ بہٕ پَنٕنۍ بَچہِ تھاوہوکھ بہٕ چھُس 8x10 کَمرَس منٛز وٕنکیٚنَس یِم بَچہِ ژور ہیٚتھ اگر تُہۍ یِیِو تُہۍ دِیِو تور نظر بہٕ چھُس 8x10 کَمرَس منٛز یِم بَچہِ ژور ہیٚتھ مےٚ چھُ سٮ۪ٹھاہ عذاب چلو دوستو وٕچھ تُہۍ ویٖڈیو ٲخٕر کیٛاہ مسلہٕ چھُ گوٚمُت تہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمجھ آمُت ویٖڈیو کٔرۍ زیو زیادٕ کھۄتہٕ زیادٕ شیر تھٲیِو پَنُن خیال نیکٕسٹ ویٖڈیوَس تانۍ خۄدا حافِظ